بین الحرمینس منٛز، یعنی حضرت عباس نِس تہٕ حضرت امام حسین نِس روضس درمیان ہسا وُچھُن اکھ خوشکل، یعنی خوٗبصوٗرت اکھ جوان۔ کٔمۍ وُچھ؟ أکۍ عارفن، أکۍ عالمن۔ امام حسین تہٕ حضرت عباس کِس روضس درمیان بین الحرمینس منٛز اکھ صحنس منٛز وُچھُن اکھ بہتریٖن جوان۔ یہِ وُچھُن برونٛہہ واریاہ خوش شکل، جمیٖل، خوٗبصوٗرت۔ یہِ وُچھُن امام حسین سٕنٛدِس روضس منٛز اژان۔ توجہ کٔرِو۔ اورٕ چھِ وُچھان، ییٚلہِ یہِ روضس منٛز اژان چھِ، اندر چھِ اژان، اتہِ چھِ وُچھان زری منٛز، توجہ چھِو تُہۍ کران؟ اتہِ چھِ وُچھان زری منٛز امام حسین علیہ السلام زری منٛز نیران أمِس جوانس۔ کُس چھُ وُچھان؟ اکھ عالم، اکھ عالم۔ دپان، یہِ عالم عارف چھُ ہُشار گژھان۔ یہِ چھُ کران کٲم، یہِ چھُ دپان، ہے نا، یہِ خواب نہ آسہِ نہٕ اپُز کینٛہہ۔ کیازِ خوابس چھِ ترٛےٚ قٕسم۔ اکھ چھُ وَنان رویائے صادقہ، پوٚز خواب، سُہ یتھ نتیٖجہٕ چھُ آسان، یُس حقیٖقت چھُ آسان۔ ییٚلہِ یہِ نیران چھُ نا، وُچھان چھُ نا، یہِ چھُ گژھان ہُشار اور اَمہِ پتہٕ چھُ یہِ کران کٲم، یہِ چھُ دوران۔ یِہوٚے عٲلِم عٲرِف چھُ دوران۔ ہُشار کران حض کوٚت دوران چھُ؟ بین الحرمین۔ خدا کٔرِنو سُہ بین الحرمین زیارت نصیب۔ آمین۔ والدینن ہٕنٛز اطاعت چھِ دعاہس قبوٗل کران۔ مٲلِس ماجہِ ہُنٛد دِل رٲضی تھاوُن چھُ دعاہس قبوٗل کران۔ خدایا، ییٚمہِ شبِ جمعہ پٲٹھۍ سٲنِس، اَسہِ تہِ مٲلِس ماجہِ ہُنٛد دِل رٲضۍ کرنُک توفیٖق۔ آمین۔ یِمن مٲلۍ ماجہِ گُزریمٕتۍ چھِ، تِمن تہِ تِہُنٛد حق ادا کرنُک توفیٖق۔ آمین۔ ییٚلہِ آو، دَپان یہِ عارف عالم وَنان، وُچھ، اَمیُک بیان کرن وول چھُ استاد عالی۔ استاد عالی چھُ عرفان کٮ۪ن درجن منٛز، یِمن چیٖزن منٛز واریاہ بوٚڑ۔ وۄنۍ ییٚلہِ یہِ عالم آو، عارف آو، یہِ آو امام حسین تہٕ حضرت عباسس روضس درمیان أتھۍ بین الحرمینس، اَتہِ پیٚیَس نظر اکھ خوٗبصوٗرت جوان، اکھ بہتریٖن۔ دوٚپُن، یہِ چھُ سُے یُس مےٚ خوابس منٛز آو۔ ییٚمۍ ترٛٲو أمِس نظر، دَپان، اَتہِ وُچھُن یہِ اندر اژان روضس منٛز۔ وۄنۍ وُچھُن اصٕل پٲٹھۍ یہِ اندر اژان۔ ییٚلہِ اندر ژاو، دَپان، یہِ عالم عارف، بہٕ تہِ ہسا گوس، بہٕ روٗدُس سایڈس کوٗنس منٛز ژھایہِ وول، بہٕ وُچھٕ یہِ جوان کرِ کیٛاہ، یہِ عزیٖز کرِ کیٛاہ۔ ییٚلہِ یہِ اندر ژاو، یہِ ہسا وُچھ مےٚ ذٔریعس نزدیٖک گژھان، اَتہِ کَتھ باتھ کران تہٕ اورٕ تہِ أمِس جواب میلان۔ بہٕ ہسا ووٚتھُس تُج دور تہٕ گوسَس نزدیٖک۔ کٔمِس گوس نزدیٖک؟ أمِس جوانَس۔ مےٚ ہسا وُچھ نہٕ أمِس کُس درٛاو۔ اَمہِ وِزِ وُچھُن نہٕ، یعنی وُچھ نہ یہِ ہُشار اَصٕل پٲٹھۍ۔ عٲدی حالتہِ منٛز وُچھان۔ مےٚ ووٚن أمِس، جوان، مےٚ وَن تہٕ امام حسین کیٛاہ اوس یہِ وَنان؟ جوانَس چھُنہ وۄنۍ وَنُن۔ أمِس جوانَس دَپان، ییٚمہِ تہِ آسہِ وُچھمُت۔ کیٛازِ؟ دوٚپنَس، ژےٚ اوسُے درٛٲے امام حسین۔ یہِ چھا خواب اصلی وَنان أمِس۔ مےٚ ہسا وُچھ امام حسین خوابس منٛز أمِس روضہٕ منٛز نیران أمِس جوانس استقبالس۔ دوٚپنَس، امام درٛٲے ژےٚ روضہٕ منٛز، ژےٚ دیُتنَے جوابِ سلام۔ اور ژٕ اَسُن ترٛوونَے۔ مےٚ وَن امام حسین کیٛاہ اوس وَنان؟ ژےٚ کوٚر مےٚ یہِ راز کیٛاہ چھُ؟ کوٚر مےٚ یہِ راز کیٛاہ چھُ؟ مےٚ ہسا اوس بُڈٕ مول تہٕ موج۔ مےٚ اوس بُڈٕ مول تہٕ موج۔ بہٕ ہسا چھُس کربلاہس نٮ۪بر 5-8 کِلوٗمیٖٹر بسان۔ گام چھُنہ کربلاہس نٮ۪بر۔ انشاءاللہ، بہٕ چھُس یہِ وَنان، انشاءاللہ، یہِ گام، کلمہٕ چھُ مےٚ بیٚیِس گرِ چھُ، خدا کٔرِنۍ کربلاہس زیارت نصیٖب۔ آمین۔ زیارت نصیٖب۔ مےٚ ہسا اوس وعدٕ کوٚرمُت مٲلِس ماجہِ سۭتۍ، فی شبِ جمعہ ہسا گوٚمُت امام حسینٕچ زیارت۔ مگر چوٗنٛکہِ مےٚ یۄس سوٲرۍ چھِ، مےٚ یۄس کیپیسٹی چھِ، تَمہِ مُطابِق آسہٕ بہٕ اَکہِ شبِ جمعہ بابہٕ نِوان، بیٚکہِ شبِ جمعہ موج نِوان۔ بہٕ ہسا اوسُس یہِ عمرِ ہُنٛد طریٖقہٕ روٗدمُت۔ اَکہِ دۄہ ہسا ییٚلہِ مےٚ بابہٕ سَکھرو زیارتس شبِ جمعہ، زیارت امام حسین، موج ہسا وٕچھ مےٚ کوٗنس منٛز۔ موج وٕچھِم کوٗنس منٛز، أمِس وٕچھُم، مےٚ کٔرٕن نظر، دوٚپُن، میانہِ گوٚبرِ، مےٚ تہِ نِتھ زیارتس آز۔ دوٚپمَس، موجہِ، اکھ شبِ جمعہ چھُ زن بابہٕ نِوان، بیٚیہِ شبِ جمعہ چھُ، ییٚمِس شبِ جمعہ چھُ بابہٕ سٕنٛز وٲرۍ، مٲلۍ سٕنٛز وٲرۍ۔ مگر بیٚکہِ شبِ جمعہ نِمَتھ ژٕ، ژےٚ چھے بیٚکہِ شبِ جمعہ وٲرۍ۔ ماجہِ ووٚنُن، گوٚبریا، بِلکُل ٲس نہٕ بہٕ بیٚکِس شبِ جمعس تامَتھ زِندٕ روٗزٕس۔ دوٚپُن، گوٚبریا، بِلکُل ٲس نہٕ تہٕ بہٕ بیٚکِس شبِ جمعہ تامَتھ زِندٕ روٗزُس۔ دوٚپمَس، موجہِ بہہِ وَندَے زُو، موجہِ بہہِ لَگے بَلاے، مےٚ چھِ یہِ سوٲرۍ یَتھ پٮ۪ٹھ گِرا، اَتھ پٮ۪ٹھ یہِ بابہٕ گوٚو بہٕ کھٔسِتھ۔ مگر بہٕ تُلَتھ ژٕ پنٛنِس سَرَس پٮ۪ٹھ، بہٕ تُلَتھ پنٛنٮ۪ن شانَن پٮ۪ٹھ، بہٕ نِمَتھ ژٕ۔ بہٕ حظ أنۍ اَتھ شبَس منٛز موج تہِ تہٕ مول تہِ۔ ییٚلہِ حظ بہٕ حظ اوسُس تھکان، مےٚ ترٛوو واریاہَن جایَن تھَکھ۔ مےٚ ترٛوو واریاہَن جایَن، 5-7 کِلوٗمیٖٹر ترٛوو مےٚ تھَکھ۔ ییٚلہِ بہٕ اَندَر ژاوُس، روضس نزدیٖک ووتُس، بین الحرمین ووتُس، حضرت